إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له وأشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدًا عبده ورسوله يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما الا فان خير الحديث كتاب الله وخير الهدى هدي محمد صلى الله عليه وسلم وشر الامور محدثاتها وكل محدثه بدعه وكل بدعه ضلاله وكل ضلالة في النار يا أيها المستمعون الكرام يقول الله جل وعلا كما ورد في سورة الزاريات بدأ أعوذ بالله السميع العليم من الشيطان الرجيم وفي السماء رزقكم وما توعدون فورب السماء والأرض إنه لحق مثل ما أنكم تنطقون ومن حديث النبي صلى الله عليه وسلم أنه مرفوعا قال إن الرزق ليطلب العبد كما يطلبه أجله اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد ربنا لا تؤاخذنا إن نسينا أو أخطأنا ربنا ولا تحمل علينا إصرا كما حملته على الذين من قبلنا ربنا ولا تحملنا ما لا طاقة لنا به واعف عنا واغفر لنا وارحمنا إنك أنت العليم الحكيم اللهم اكفني بحلالك عن حرامك وأغنني بفضلك عن من سواك اللهم اجعل القرآن عظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وذهاب همومنا وغمومنا ربنا اغفر لنا ولوالدينا ولأستاذنا وللمؤمنين يوم يقوم الحساب رب ارحمهما كما ربياني صغيرا رب هب لنا من أزواجنا وذرياتنا قرة عين واجعلنا للمتقين إماما رب يسر ولا تعسر واتمم بالخير اللہ سبحانہ و تعالیٰ حس کن تمام قسمک حمد تعریفات تذبیحات اور تحلیلات اس من سارنی قسمک تذبیحات تو تحلیلات ہند مستحق شو درود و سلام برذات اقدس و اطہر سید الکائنات سرور کونین ساقی کوثر شافی معاشر محمد مصطفى صلى الله تعالى عليه وسلم تسليما
سابقہ موضوع اس اسہ معاشی بحرانس پہ اقتصادی مسائل بے برکتی اور درجر امی کی اسباب بوجھے اسہ اور اسی رزقک یہ معاشک مسئلہ چھ یہ انسان سندو بنیادی مسائلوں اندر اہم ترین مسائلوں اندر اک مسئلہ یم کہ وجہ سے آگو کی تاریخ اندر یہ انسانس رودمت کر زندگی ہند مدار چھ پہ ات بارس مجھ پریشانی اور خاص کر ونکن کس دورس اندر یعنی یم اس حالات اچھ لبان کہ رزقہ کس بارس اندر ونکن جوان ونکن گرک یہ خاندار انتہائی پریشان یہ اسا خاصا کوشش کران پن وقت دیوان یہ روزی روٹی کمانے خاطر بسا اوقات امی معاش خاطر امی رزق خاطر انسان چ حد تہ تجاوز کران اپوز فراڈ دھوکہ دہی ملاوٹ بلیک مارکیٹنگ بلیک منی یم چھ امکی ساری چیز کہ انسانس یہ رزق مام اور یہ حد تجاوز ات اندر کران اور کن سات یوتا صفات بنان یہ کنسہ مارن تہ کوشش کران بلکہ مارت ات رزق کس بنیادس پہ اور امی رزق کی وجہ سے یہ حرام تہ ارتکاب کران یہ اللہ تعالیٰ سندین حدودن پھٹراوان یہ پامال تمن کران اور اس امس خلقت یعنی تخلیق مقصد اس امس مزہ یہ رزق کس بنیادس پہ مشرف گا امس یاد روزان بہت کہ گرک گسان دنیا اندر حالانکہ ات من ویس کہ ات مجھے بیلنس کرنے ضرورت توازن کرنے ضرورت نہ دنیاوی حصہ مشرا ولا تنسا نصیب کمین دنیا اور نہ ات بنیادس پہ انسان گھر اتھ مز گرک یہ کر گلو یہ کر حد تجاوز اور ونکس اس پریشانی اکثر اس مزہ مبتلا نہ حض یہ برکت کت پہ رزقک حصول کت پہ گھر بہترین معاش اور اس کت پہ ہیکو پن گھر اصل پہ چل یہ بڑا اخ مسئلہ ونکس انسانس اول تھو بطور عقیدہ یہ یاد یہ بنیاد یہ فنڈامنٹل اسباب چھ پوز مگر ربن تھو نہیں صرف اسبابن تامی یوت رزق بلکہ امی رزقک بندوبست گسان آسمانس پہ یہ پہ اللہ تعالیٰ ونان سورہ زاریاتس اندر وفی السماء رزقکم وما توعدون آسمان پہ تہد رزقک بندوبست کرنا اور بیٚیہِ تَمہِ کینٛہہ سُکھ ییٚمیُک تۄہہِ وعدٕ آو کَرنہٕ وعدٕ چھُ کوٚرمُت اَسہِ ییٖتِہو انبیاء کِرامو یِم زَن سیدنا نوح پٮ۪ٹھ برابر رسول اللہ صلی اللہ علیہ وسلمس تامہِ آیہِ اور آسمٲنی تمام کِتابَن اندر چھُ یہِ وعدٕ سُہ گوٚو حشر تہٕ نشر سُہ گوٚو مرنہٕ پتہٕ بیٚیہِ زِندٕ گژھُن سُہ گوٚو سزا تہٕ جزا سُہ گوٚو جنت تہٕ جہنم امیک فٲصلہٕ تہِ چھِ آسمانس پٮ۪ٹھ گژھان امہِ پتہٕ روٚب ونان فور رب السماء والارض قسم حظ چھُ مےٚ آسمانن تہٕ زمین سٕنٛدِس پروردگار سُنٛد یعنی رب چھُ ہاوان پنُن قسم انه لحق یُس حظ یہِ اسہِ ووٚن نہ یہِ رزقک بندوبست چھُ گژھان آسمان پٮ۪ٹھ یہِ حظ چھُ برحق کوٗتاہ برحق مثل ما انکم تنطقون أسۍ چھِنا وٕنکیٚنَس کلام حظ کران اَسہِ سارنٕے چھُ رۄبَن دِژمٕژ گویٲیی أسۍ چھِ ہٮ۪کان کلام کٔرِتھ یا بہٕ چھُس وٕنکیٚنَس کلام کران کٲنٛسہِ شخصس گژھِ ہا یہِ شک کہِ یہِ چھُنہٕ کلامٕے کران گوٚو اللہ تعالیٰ ہن دِژ اَسہِ تِژھ مِثال مُشابہ مِثال یَتھ نہٕ کٕہٕنۍ اِنسان ہیٚکہِ جُٹلٲیِتھ کلام کرن وٲلِس وَنہِ نہٕ کانٛہہ ژٕ چھُکھ نہٕ کلام کران ییٚلہِ نہٕ أمِس ہیٚکہِ جُٹلٲیِتھ تیٚلہِ چھُ رۄب سُنٛد یہِ وعدٕ برپا
تیٚلہِ چھِ یہِ رۄب سُنٛد یہِ کَتھ برحق کہِ رِزقُک بنٛدوبَس چھِ گژھان آسمانَن پٮ۪ٹھ. لِہٰذا گژھِ نہٕ رِزقہِ کِس بارَس اَندَر پریشان گژھُن. نبی علیہ الصلوۃ والسلامو کوٚر بیان اور یہِ تہِ آسُن اَسہِ بطوٗر عقیٖدٕ اور یہِ چھِ تمہیٖد حظ اَصٕل. یِم بَنہِ پَتہٕ اِنشاء اللہ پنٛنِس موضوٗوَس کُن. اَسہِ کیٛاہ چھُ موضوٗع بیان فرمُک اِن نہ رِزکا. یقیٖنَن یُس یہِ رِزِق چھُ اَتھ پٮ۪ٹھ چھِ تاکیٖد حظ آمٕژ, کانٛہہ مَنہِ ہا لایٹلی. یقیٖنَن یُس یہِ رِزِق چھُ لَیَتُلُ بَلا عَبْدَہ, یہِ چھِ تلاشَس منٛز آسان أمِس بَندَس. طلبا یَتلُبُ گوٚو ڈوٗنٛڈنا, تلاش کَرنا. یہِ چھِ پَتہٕ پَتہٕ آسان, یہِ چھِ ژھانڈان آسان أمِس بَندَس. کَما یَتلُبُہُ اَجَلُہ, یِتھ پٲٹھۍ أمِس مَلکِل موت چھِ آسان تلاش کَران. گوٚو شایا روز وٕچھان اَکھ نہٕ بیٛاکھ چھُ مَران, اَکھ نہٕ بیٛاکھ چھُ گُزران. أسۍ چھِ دَپان أمِس اوس یوٗتاہ رِزِق, اللہ تعالیٰ نِش گوٚو یہِ واپَس. گوٚو یِتھ پٲٹھۍ یہِ مَلکِل موت چھِ تلاشَس منٛز, مےٚ کُس چھُ؟ اللہ تعالیٰ سٕنٛدِ طرفہٕ یُس مےٚ حُکُم آو کہِ یہِ چھُ أمِس چھُ موت دیُن. یِتھٕے پٲٹھۍ چھِ اللہ تعالیٰ تھٲومٕتۍ مَلک یا تِم اَسباب یِم أمِس تلاش چھِ آسان کَران أمِس بَندَس کہِ ژےٚ ہَسا دِمو أسۍ سُہ تیوٗتاہ رِزِق یوٗتاہ رۄبَن چھُ چٲنِس تقدیٖرَس لیوٗکھمُت. وۄنۍ زٕ چیٖز تھاوو أسۍ یاد وۄنۍ. نمبر اَکھ, رِزقُک بنٛدوبَس چھُ گژھان آسمان پٮ۪ٹھ. بظٲہِر چھِ اَسباب دُنیاہَس منٛزٕے, مگر بنٛدوبَس چھُ سورُے گژھان آسمان پٮ۪ٹھ. نمبر زٕ, یہِ رِزِق چھُ اِنسانَس تلاش کَران, یہِ چھُ أمِس پَتہٕ پَتہٕ آسان. یوٗتاہ أہٕنٛدِس مُقدَرَس رۄب العالمیٖن رِزِق چھُ لیوٗکھمُت, یہِ رِزِق واتہِ أمِس. وۄنۍ چھِ أسۍ عموٗمی طور ییٚلہِ اَسہِ نِش کانٛہہ چھُ یِوان یِہوٚے شِکایت ہٮ۪تھ, یِہوٚے شِکوٕ ہٮ۪تھ, نہ حظ مےٚ نہ حظ چھِ رِزقَس اَندَر بارہ کٕہٕنۍ, یا بہٕ حظ چھُس ماش کہِ رنٛگ حظ پریشان, مےٚ حظ پوٚر, مےٚ حظ کٔر محنت, مگر اَمہِ پَتہٕ حظ چھُس بہٕ وٕچھان یَتھ دُنیاہَس منٛز چھُس نہٕ وٕنکٮ۪نَس گژھان بہٕ اٮ۪ڈجَسٹٕے. مےٚ نہ حظ چھِ فِکرے گژھان کیٛاہ چھُ, بہٕ حظ چھُس رِزقہٕ کِس بارَس اَندَر پریشان. اور یہِ چھُ وٕنکٮ۪نَس خصوٗصاً نوجوانَن اَندَر پٔرمٕتٮ۪ن لیٚکھمٕتٮ۪ن اِنتِہٲیی کَنفرٛٹِنٛگ مَسلہٕ. اَمہِ پَتہٕ أمِس چھُ وۄنۍ کانٛہہ کَوسِلِنٛگ حظ کَران, کانٛہہ گایڈٮ۪نٕس دِوان, رہنمٲیی کَران, ہے ژٕ کَر یہِ کار, ژٕ کَر ییٚمہِ آیہِ یہِ مُلازمَت, ژٕ کَر یِتھ پٲٹھۍ پرٛایویٹ جاب. ٹھیٖک, یِم گٔے ظٲہری اَسباب, اَتھ ہیٚکہِ نہٕ کٕہٕنۍ اِنکار کٔرِتھ, مگر یِم حقیٖقی طور سَبَب چھِنا بَنان اَمہِ رِزقٕکۍ, یعنی یہِ رِزق چھُ کھَسان, یہِ چھُ أکِس جایہِ بنٛد حظ. اگر أمِس اَمِکۍ کھَسان چھِ کُنہِ زٕ لَجہِ نا پَتہ ییٚمہِ سۭتۍ یہِ کھولہِ, اللہ تعالیٰ کَرِ أمِس رِزقَس اَندَر وُسعت. أسۍ بوٗزو اِنشاء اللہ أزکِس مضموٗنَس اَندَر یِمَے چیٖز. مِفتاحُ رِزق, اَمہِ رِزقٕچ کُنٛزٕ کیٛاہ چھِ, اَمہِ معاشہِ کُنٛزٕ کیٛاہ چھِ. بظٲہِر چھِ اَسہِ واریاہ تھٔکراوان پَنُن پان, ذہن کَران آوُر, ہے ییٚمہِ طٔریٖقہٕ میلہِ مےٚ یہِ معاش, ییٚمہِ طٔریٖقہٕ میلہِ مےٚ یہِ رِزق, مگر یِم حقیٖقی طور رۄبَن اَسہِ کُنٛزٕ چھِ تھایمَژ, اگر أسۍ یِمو کُنٛزو سۭتۍ یہِ خزانہٕ کھولو, اللہ تعالیٰ سٕنٛدٮ۪ن خزانَن اَندَر گژھِ نہٕ کٔمی. شےٚ کُنٛزٕ کَرو أسۍ مُختصرَن ذِکر مُختصر وقتَس اَندَر. یِمَے شےٚ کُنٛزٕ فِلحال یِم أسۍ یَتھ دَرسَس اَندَر بوزو, یَتھ مضموٗنَس اَندَر بوزو, یَتھ خۄطبَس منٛز بوزو, أسۍ کَرو کوٗشِش یِموٕے کُنٛزو سۭتۍ یہِ خزانہٕ کھولنٕچ. اللہ تعالیٰ کٔرِنۍ یِم سارے خزانہٕ سٲنِس حقَس اَندَر تہِ قبوٗل. رۄبا اَسہِ دِ واقعی یِمَے کُنٛزٕ اِختیار کَرنُک توفیٖق, رۄبا یِمَے کُنٛزٕ بَناو سانہِ کامیٲبی ہُنٛد ضامِن. آمیٖن یا رب العالمیٖن. گۄڈنِچ کُنٛز مِفتاحُ طاعَہ, اِطاعتٕچ کُنٛز, فرما بردٲری ہِنٛز کُنٛز, دیٖندٲری ہِنٛز کُنٛز. کیٛاہ مطلب؟ علامہ ابن القیم رحمہ اللہ چھِ سانیو اَسلافو اَندَر أہٕنٛز اَکھ کِتاب چھِ اہم ترین کِتاب, مدارج الصالحین, بین المنازل ایاک نعبد و ایاک نستعین. یہِ چھُ اَتھ منٛز اَکھ قول اَنان حبر الامہ سُنٛد, ترجمان القرآن سیدنا عبداللہ ابن عباس رضی اللہ تعالیٰ عنہما. سیدنا عبداللہ ابن عباس فرماوان ان للحسنۃ, یۄس یہِ نیکی چھَنا, یہِ اطاعت تہٕ فرما بردٲری, یہِ دیٖندٲری, کیٛازِ اَسہِ چھُ اَصٕل یِوان حظ تانہٕ أتھۍ دیٖندٲری پٮ۪ٹھ. ژٕ لوگُکھ دیٖنَس بَلاے, خلق وٲتۍ کوٚت تانۍ, ژٕ چھُکھ وٕنہِ أتھۍ دیٖنَس منٛز ژھانٛڈان, ژٕ چھُکھ مٔشیٖد منٛز رِزِق ژھانٛڈان. عبداللہ ابن عباس کَران اَمِچ ترجمٲنی,
اِنَّ لِلْحَسَنَةِ یۄس یہِ اِطاعت فرما بردٲری نیکی چھِ آیہِ لِتا اَمہِ سۭتۍ کیٛاہ میلہِ نوٗرَن فِل قلب اللہ تعالیٰ کَرِ چون دِل مُنَوَر وَزِیان فِل وَجہِ چٲنِس بٕتھِس اَندَر آسہِ روشنی چون بُتھ آسہِ چَمکُن تہٕ پرٛزلوُن وَقُوَّتَن لِل بَدَن چٲنِس جِسمَس اَندَر دِیِن رۄب طاقت وَزِیادَتَن فِل رِزِق یہِ چھُ اَسہِ محلہِ شاہِد اللہ تعالیٰ کَرِ یہِ رِزقَس اَندَر ہُرٮ۪ر کُنٛز کیٛاہ چھِ فرما بردٲری اِطاعت دیٖندٲری مساجِد ما مُلحق سَپدٕنۍ وَ محبتَن فی قلوب الخلق مخلوٗقَن ہِنٛدِس دِلَس منٛز ترٛایہِ چون محبت ژٕ گژھکھ مخلوٗقَس ٹوٹھ وَ اِنَّ لِلسَّیئَةِ وۄنۍ اگر نہٕ اَمہِ کُنٛزِ سۭتۍ اَسہِ کھوٗل اَسہِ ژھٕنو یہِ بدل کُنٛزٕ اَسہِ کٔرۍ غلط کامہِ اَسہِ کوٚر حرام طٔریٖقہٕ رِزق ژھانڈنٕچ کوٗشِش أسۍ گٔے گۄنہَن اَندَر مُبتلا اَسہِ کٔر نافرمٲنی اَسہِ کٔر رۄبَس سۭتۍ بغاوت سوادَن پھِل وَجہِ اَمہِ نافرمٲنی تہٕ گۄنہُک گۄڈنیُکُے نٔتیٖجہِ نیرِ چٲنِس بٕتھِس پٮ۪ٹھ مۄکلہِ سۄ رونقٕے یۄس ژےٚ رونق ٲسٕے اَمہِ نیٖتی سۭتۍ چانہِ بٕتھِ پٮ۪ٹھ مۄکلہِ سُہ گاشی وَ ظُلمَتَن پھِل قلب چٲنِس دِلَس منٛز گژھِ اَنہِ گوٚٹ چون دِل گژھِ کِرٛہُن وَ وَہنَن پھِل بَدَن چون جِسم گژھِ کمزور وَ نقصَن پھِل رِزِق اور ژےٚ یی رِزقَس اَندَر کٔمی کَرنہٕ حرام طٔریٖقہٕ ژھانڈَکھ نافرمٲنی ہِنٛدِ طٔریٖقہٕ ژھانڈَکھ گۄنہٕکہِ طٔریٖقہٕ ژھانڈَکھ اللہ تعالیٰ کَرِ یہِ رِزقَس اَندَر کٔمی بظٲہِر باسے ژےٚ وقتی طور مےٚ چھِ گژھان رِزقَس منٛز ہُرٮ۪ر مگر یہِ آسہِ کٔمی کُن لَمان وَ بُغضَن فی قلوب الخلق اور مخلوٗقَن ہِنٛدٮ۪ن دِلَن اَندَر روزِ چون نفرت چون بُغض لِہذا اِنسانَس چھُ ژارُن یہِ کُس کُنٛز کَرِ اِختِیار یہِ کیٛاہ یہِ کَریٛاہ فرما بردٲری ہِنٛز کُنٛز اِختِیار یَتھ پٮ۪ٹھ یِم اَسہِ چیٖز میلان کِنہٕ یہِ کَرِ گۄنہٕچ نافرمٲنی ہِنٛز کُنٛز اِختِیار اور یِمنٕے نیٖکٮ۪ن اَندَر یۄس سَرَس چھِ اعلیٰ تٔریٖن نیٖکی سُہ کوٚر قۄرانہِ مجیٖدَن رِزقَس سۭتۍ وابستہٕ سوٗرت طٰہٰ اَمِکۍ آیت نمبر 123 فرماوان وَأْمُر اے رسول علیہ الصلوۃ والسلام حُکُم دِ حظ اَہلَک پنٛنِس عیالَس کَمیُک بِسَلات نٮ۪مازِ ہُنٛد نٮ۪مازِ ہُنٛد حُکُم کَر حظ عیالَس وَستَبِر علیہا پَتہٕ روٗزِو حظ اَتھ پٮ۪ٹھ ڈٔٹِتھ پَتہٕ روٗزِو اِستِقامَت کٔرِتھ چھِنہٕ اَکہِ لَٹہِ پَرٕنۍ نٮ۪ماز کیٚنٛہہ یہِ چھِ پوٗرٕ زِندگی اِستِقامَت ہاوٕنۍ نہ صرف پان عیال چھُ اَتھ پٮ۪ٹھ کاربَنٛد کَرُن لا نسألک رزقا أسۍ چھِنہٕ تۄہہِ منٛگان رِزِق رۄب کَران بیان بہٕ چھُسو نہٕ تۄہہِ منٛگان مےٚ کھیٚنٲیِو تہٕ چاہنٲیِو مےٚ دِیِو رِزِق نہنُ نرزُکُک أسی چھِو رِزِق دِوان گۄڈَے نٮ۪ماز وَنیٛا رِزِق گوٚو نٮ۪مازِ سۭتۍ کوٚر رۄب العالمیٖنَن رِزِق وابستہٕ أسۍ چھِ تانہٕ دِوان مٔشیٖد منٛز کیٛاہ نِنۍ أسۍ چھِ تانہٕ دِوان دیٖندار بَننہٕ سۭتۍ کیٛاہ نِنۍ دیٖندار بَننہٕ سۭتۍ گژھِ دۄہ کھۄتہٕ دۄہ تنٛگی یہِ چھِ بہرحال قرآن و سُنتُک بِلکُل یَتھ أسۍ وَنو کہِ مفہوٗم یا قرآن و سُنتُک مُطالعہ یا قرآن و سُنت کہِ فِکرِ خِلاف اَمہِ پَتہٕ رۄب کَران بیان وَل عاقبت للتقوى رُت انجام چھُ آسان تقوا یوٗتاہ تُہۍ رۄبَس کھوٗژِو یوٗتاہ تُہۍ فرما بردار بٔنِو ییٖتیٛاہ تُہۍ نیکو کار بٔنِو اللہ تعالیٰ کٔرِو رِزقَس اَندَر وُسعت اللہ تعالیٰ کٔرِو برکت گَرَن اَندَر اللہ تعالیٰ کاش اَسہِ وٕنکٮ۪نَس یہِ مہنگٲیی اللہ تعالیٰ کٔرِو معٲشی بحران دوٗر اللہ تعالیٰ کٔرِو اِقتِصٲدی بحران دوٗر مگر شرط چھُ ژٕ گوٚژھُکھ آسُن نیٖکٮ۪ن پٮ۪ٹھ پرچار کَرَن وول تہِ تہٕ نیٖکٮ۪ن پٮ۪ٹھ قٲیِم تہِ اور یِمنٕے نیٖکٮ۪ن اَندَر سَرَس چھِ نٮ۪ماز اَسہِ کٔر گۄڈٕ أتھۍ چھُٹی اَسہِ مۄکلٲو یِہوٚے اَسہِ دَپ وۄنۍ چھَنہٕ ضٔروٗرت أسۍ چھِ اہل الحدیٖث اَسہِ چھُ عقیٖدے توحیٖد مۄکلیو وۄنۍ نٮ۪ماز بہٕ پَرا نٔے پَرا مےٚ چھِ توتہِ جنتٕچ سٔٹِفِکیٹ بہٕ سوٗد کھٮ۪مہ نٔے کھٮ۪مہ مےٚ چھِ توتہِ جنتٕچ سٔٹِفِکیٹ بہٕ رِشتہٕ قطر رحمی کَرا بہٕ حرام کھٮ۪مہ مےٚ چھِ سٲرسٕے چھُٹی تِکیٛازِ مےٚ چھُنہٕ اَصٕل نصبی طور بہٕ چھُس اہل الحدیٖث اور مےٚ چھَکھ دِژمٕژ جنتٕچ سٔٹِفِکیٹ مےٚ چھِ پیاران مَلک ویلکَم کَرنہٕ بہٕ چھُس بار بار وَنان یہِ نِسبت یہِ دِنہٕ کٕہٕنۍ فٲیدٕ یہوٗدَن دِژ نہٕ نِسبَتَن کٕہٕنۍ فٲیدٕ مُشرِقیٖن مکہٕ ٲسۍ نِسبت کَران سیدُنا اِبراہیٖم صٲبَس کُن علیہ الصلوۃ والسلامَس کُن بٔلکہِ یہوٗد ٲسۍ دَپان نہنو ابناؤ اللہ أسۍ چھِ رۄبہٕ سٕنٛدۍ نیٚچی
رب سنٛدٮ۪ن نیٚچوٮ۪ن کِتھ پٲٹھۍ کٔرۍ رۄب عذاب؟ کٕہٕنۍ نِسبت دِتُکھ نہٕ فٲیدٕ، بٔلکہِ یِمن یہوٗدن ووٚنُکھ یِمن پٮ۪ٹھ چھِ ذلت اور یِمن پٮ۪ٹھ چھُ اللہ تعالیٰ سُنٛد غضب. نِسبت چھنہٕ فٲیدٕ دِوان یوٚتتھ تام نہٕ نِسبتس اتھ دعوہس مُطٲبق عمل آسہِ. لِہذا کُس کتھ کُن منسوٗب کرِ کٕہٕنۍ فٲیدٕ دِیس نہٕ یوٚتتھ تام نہٕ یہِ پرٛیکٹِکلی تہٕ عملی طور ہایہِ کہِ واقعی ییٚمہِ عقیٖدُک بہٕ حٲمِل چھُس بہٕ چھُس تٔتھۍ عقیٖدس مُطابق عمل تہِ کران. قۄرانن ووٚن نہٕ کُنے جایہِ یا ایُہ الذیٖن آمنوا، امہِ پتہٕ چھُ ادخلوا الجنت، چھُنہٕ کُنہِ جایہِ. قۄرانٕکۍ الفاظ چھِ یا ایُہ الذیٖن آمنوا، یا یِتھے پٲٹھۍ چھِ ان الذیٖن آمنوا وعملوا الصالحات، عمل چھُ تھوٚمُت جُڑِتھ. عملہِ بغٲر وٕچھو نہٕ تُہۍ ایمانٕے یوت، ایمانس سۭتۍ سۭتۍ چھِ عمل ضروٗرت. اور یہِ چھِ اہل سُنہ وال جماعتُک عقیٖد تہِ حظ. أسۍ چھِ وَنان اَتٮ۪ن اقرارُن بِلسان چھُ ضروٗری، تصدیٖق کُن بِل قلب چھُ ضروٗری، تَتٮ۪ن چھِ عمل بِل ارکان، عمل بِل جنان تہِ ضروٗری. لِہاظا گۄڈنِچ کُنٛز سۄ گٔے اطاعتٕچ کُنٛز، سۄ گٔے فرما بردٲری ہٕنٛز کُنٛز، سۄ گٔے نیکی ہٕنٛز کُنٛز. اور یِمن نیکین اندر سرس یۄس اَسہِ مٔشرٲمٕژ چھِ، سۄ گٔے نٮ۪ماز، سۄ گٔے صلات، نہ صرف پان بلکہِ عیال تہِ اتھ پٮ۪ٹھ قٲیِم تہٕ دٲیِم کرُن، پنُن پان اتھ پٮ۪ٹھ قٲیِم تہٕ دٲیِم کرُن. یوٗت أسۍ مسجد سۭتۍ وابستہٕ روزو، أسۍ بچو یِمو دُنیٲوی خُرافاتو نِش، أسۍ بچو یِمو دُنیٲوی مُشکِلاتو نِش. أسۍ چھِ ژھانڈان علاج دُنیٲوی ایٚکٕسپٲٹو نِش، یتھ کیاہ حظ بنہِ، جی ڈی پی کِتھ پٲٹھۍ گژھِ ہیوٚر، ہے سینسیکٕس کِتھ پٲٹھۍ گژھِ ہیوٚر، سٲنِس پونٛسس کِتھ پٲٹھۍ بڑِ ویلیوٗ، آز ہیوٚت مےٚ ییٚتٮ۪تھ یہِ چیٖز اتھ کِتھ پٲٹھۍ بڑِ ویلیوٗ. اتھ بارس منٛز چھُ انسان بڑٕ کانشیس، مگر ییٚمہِ اصل ذٔریعہٕ سۭتۍ تہٕ کُنہِ سۭتۍ یہِ خزانہٕ گژھِ ہا یلہٕ، سُہ خزانہٕ چھُنہٕ اسہِ یاد، نہ چھِ سۄ کُنزٕے اسہِ یاد. بہرحال نٮ۪مازِ مُتعلِق کرو نہٕ أسۍ، کیازِ اسہِ چھُنہٕ اصل سُہ موضوع. دوٚیِم کُنٛز مفتاح امہِ رِزقٕچ، سۄ گٔے مفتاح العطا، کانٛہہ چیٖز کٲنٛسہِ دیُن، کانٛہہ چیٖز کٲنٛسہِ عطا کرُن، چاہے بطور گفٹ یا چاہے بغیر معاوضہٕ کانٛہہ، بلکہِ گفٹ تہِ چھِ آسان بغیر معاوضہٕ، جیسے عربی یس اندر چھُ یِوان وننہٕ اِذا اعطیت اوتیت، ییٚلہِ ژٕ کٲنٛسہِ دِکھ ژےٚ یی دِنہٕ. یِتھے پٲٹھۍ چھُ یِوان وننہٕ وایزا انفقت انفق علیک، اگر ژٕ خرٕچ کرکھ اللہ تعالیٰ کٔرۍ تِتھۍ اسباب پٲدٕ، ژےٚ کٔری اللہ تعالیٰ ہُریر رِزقس اندر. گوٚو لِہاظا یوٗتاہ انسان خرچایہِ خاص کر رۄب سٕنٛدِ وَتہِ اندر، اللہ تعالیٰ بڑایہِ أمِس رِزق. اسہِ چھِ بظٲہر ظٲہری أچھو سۭتۍ باسان ہے امہِ سۭتۍ ہے گژھِ کم، مگر امیُک وعدٕ چھُ اسہِ پروردِگارن کوٚرمُت. اللہ تعالیٰ فرماوان سورتُ سبا امِچ آیت نمبر 39، قُل تُہۍ ؤنِو ٹاٹھہِ پیغمبر علیہ الصلوۃ والسلام، ان ربی یبسط الرزق لمن یشاء، اتھ پٮ۪ٹھ چھنہٕ کٕہٕنۍ کامیٲبی، یاد تھٲیزیو حظ، اللہ تعالیٰ ییٚمِس یژھان چھُ تٔمِس چھُ رِزقس اندر وُسعت کران عطا، وفوٗر دولت دِوان، وفوٗر مال دِوان، مین عبادِ پنٛنیو بندو اندر، ویقدر لہ، اور ییٚمِس یژھان چھُ تٔمِس چھِ تنگی کران. اتھ پٮ۪ٹھ چھُنہٕ کامیٲبی تہٕ ناکٲمی ہُنٛد معیار، یہِ گوٚو نہٕ وِنر تہٕ لوٗزر کینٛہہ، یہِ گوٚو نہٕ سکسیسفُل تہٕ فیلیر کینٛہہ، یہِ چھُ اللہ تعالیٰ سُنٛد تقدیٖر. کٲنٛسہِ دِژمٕژ وفوٗر رۄپے، وفوٗر دولت، کٲنٛسہِ تنگی. امہِ پتہٕ چھُ رۄب کران بیان وما انفقتم من شیء، یُس تہِ چیٖز تُہۍ رۄب سٕنٛدِ وَتہِ منٛز خرٕچ کٔرِو، فہو یخلفہ، اللہ تعالیٰ دی امیُک بدل تۄہہِ، بلکہِ رۄب سُنٛد بدل آسہِ ییٚمہِ کھۄتہٕ بہتر. یہِ چھِ اسہِ اُمید، یہِ چھِ اسہِ ایمان. سۭتی وَنان رۄب وہو خیر الرازقین، یہِ نہٕ تُہۍ یہِ سَمجِو کہِ مےٚ کوٚر خرٕچ مےٚ گٔے دولتَس حقیٖقتَس منٛز کٔمی، اللہ تعالیٰ چھُو بہتریٖن رِزق عطا کَرُن. لِہذا یوٗت تُہۍ خرٕچ کٔرِو اللہ تعالیٰ کٔرِو تیوٗتاہ ہُریر، یوٗت تُہۍ رۄب سٕنٛز وَتہِ منٛز دِیِو اللہ تعالیٰ بَڑٲوِو تیٖتیٛاہ اسباب تُہٕنٛدِ رِزقٕکۍ، اللہ تعالیٰ کٔرِو یہِ معٲشی بحران دوٗر، اللہ تعالیٰ کٔرِو یہِ اِقتِصٲدی بحران دوٗر، اللہ تعالیٰ کٔرِو یہِ درٛوجَر دوٗر. مگر شرط چھُ یہِ چیٖز کہِ أسۍ کَرو اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز خرٕچ. حدیث قُدسِیَس اندر نبی علیہ الصلوۃ والسلامو کوٚر بیان کہِ اللہ تعالیٰ چھُ وَنان اَن پھِکہِ یَبنا آدم، اے آدم سٕنٛدِ نیکیا، کَر خرٕچ نیک کامٮ۪ن پٮ۪ٹھ، غریٖبَن پٮ۪ٹھ، فُقراہَن پٮ۪ٹھ، مساکیٖنَن پٮ۪ٹھ، یتامہَن پٮ۪ٹھ، اور یِتھَے پٲٹھۍ یِم نادار آسَن تِمَن پٮ۪ٹھ، اُن پھِکہِ علیک، اللہ تعالیٰ کٔرۍ ژےٚ پٮ۪ٹھ خرٕچ. گوٚو رۄبَن تھوٚو یہِ مشروٗط، ژٕ کَر خرٕچ مخلوٗقَس پٮ۪ٹھ، اللہ تعالیٰ کٔری ژےٚ پٮ۪ٹھ خرٕچ، بے برکٔتی گژھِ نہٕ، اللہ تعالیٰ کٔری مالَس اندر برکت. یِتھے پٲٹھۍ حدیٖث مُبارکَس اندر اکھ اہم تریٖن حدیٖث یُس زَن اِمام بُخاری اَنان رحمہ اللہ، مامِن یومِن یُس بیٚہہ، کانٛہہ صُبح چھُنہٕ سُہ، یعنی چھِ تاقیٖد،
پرٮ۪تھ کُنہِ صُبح کیٛاہ چھُ گژھان العبادُ فی بندن ہِنٛدِ خٲطرٕ چھُ رۄب العالمیٖن کران اکھ خصوٗصی پیکیج. امہِ لینگویج سۭتۍ یی زیادٕ سمجھ. خصوٗصی طور چھِ زٕ ملک یِوان خصوٗصی پیکیج ہیٚتھ پرٛٮ۪تھ صُبحٲے الا ملکانی ینزلان, رۄب سٕنٛدِ طرفہٕ چھِ وَسان زٕ ملک. فیقولوا احدہما, اکھ چھُ منٛگان دُعا, اصل چھُ دۄشوے منٛگان دُعا, اکھ چھُ منٛگان بد دُعا, بیٛاکھ چھُ منٛگان أہنٛدِس حقس منٛز دُعا. یُس گۄڈنیُک ملک یہِ کیٛاہ چھُ منٛگان, اللہم اعطِ منفقن خلفا, ربا یُس چانہِ وتہِ منٛز آز خرٕچ کرِ پروردِگارا أہنٛدِس رِزقس اندر کر خۄدا, اللہ تعالیٰ ہس کرو زار پر اسہِ تہِ لیکھِنۍ یِمنٕے اندر. چھُ گۄڈنیُک ملک کران دُعا, ربا یُس تہِ آز چانہِ وتہِ منٛز خرٕچ کرِ ژٕ کر أہنٛدِس دولتس اندر مالس اندر رِزقس اندر وُسعت. ویقول الاخر, دوٚیِم ملک تہِ چھُ منٛگان دُعا مگر یہِ چھُ بد دُعا, اللہم اعطِ منفقن تلفا, ربا یُس آز رُکایہِ چانہِ وتہِ نِش پروردِگارا اُہُنٛد مال تہِ کر برباد. وۄنۍ کٔمۍ سُنٛد دُعا چھُ اَسہِ رَٹُن؟ تٔمۍ سُنٛد دُعا ییٚمہِ سۭتۍ سٲنِس رِزقس اندر ہُریر گژھِ, کِنہٕ اللہ بچٲیِن تٔمۍ سُنٛد بد دُعا ییٚمہِ سۭتۍ سون رِزق گژھِ برباد. تُہۍ پٔکِو برونٛٹھ برونٛٹھ حظ. ترٛیِم پونٛسہٕ ییٚمہِ سۭتۍ اَسہِ اَمہِ رِزقُک یہِ دروازٕ یہِ خزانہٕ کھول. گۄڈنِچ کُنٛز روٗز اَسہِ اِنشاء اللہ یاد, گۄڈنِچ کُنٛز چھِ اِطاعت, فرما بردٲری, نیکی, دیٖندٲری, اور دوٚیِم کُنٛز گٔے اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز خرٕچ کَرُن, نیک کامٮ۪ن پٮ۪ٹھ خرٕچ کَرُن. حالانکہِ اَتھ چھِ ٲخرَتَس منٛز تہِ زاجِرا, أسۍ چھِ دُنیٲوی اعتبار وَنان کہِ دُنیٲوی طور کیٛاہ میلہِ أمِس. ترٛیِم, حُسنُ التوکُلِ علی اللہ, ایمان چھُ ساروی اوٚنمُت. مُمکِن ارکانہِ ایمان تہِ آسان اَسہِ یاد اِنشاء اللہ, مگر کیٛاہ واقعی اَسہِ چھا سُے توکُل رۄبَس پٮ۪ٹھ یُس یہِ ایمان تقاضہٕ چھُ کَران؟ بہتریٖن توکُل, سُہ کیٛاہ گوٚو بہتریٖن توکُل؟ سُہ گوٚو یُس اللہ تعالیٰ ہن سٲنِس حقَس منٛز چھُ لیوٚکھمُت, أسۍ روزو رٲضی, أسۍ کَرو قناعت, أسۍ کَرو نہٕ شِکوٗ تہٕ شکایت, أسۍ کَرو نہٕ وٲے ویلا مےٚ کیٛاہ دیُتُم, أسۍ ہاوو نہٕ ناراضگی. تیٚلہِ کیٛاہ دِی رۄب العالمیٖن؟ سورہ طلاق اَمِکۍ آیت نمبر 2 تہٕ 3, رۄب فرماو وَمَن یَتَوَکَّل عَلَى اللّٰهِ فَهُوَ حَسْبُہُ, ییٚمہِ حظ رۄبَس پٮ۪ٹھ توکُل کوٚرُے, فَهُوَ حَسْبُہُ, تٔمِس چھُ اللہ تعالیٰ کٲفی. مُفَسِّرین کِرام کَران یہِ حَسْبُہُ مانا کیٛاہ گوٚو, یہِ کُکُن چھُ لوٹان. یہِ حَسْبُہُ مانا گوٚو یِم تہِ أمِس بَندَس درپیش غم چھِ, یِم تہِ أمِس بَندَس درپیش مُشکِلات تہٕ مَصٲیِب چھِ, اللہ تعالیٰ کَرِ تِمو ساروی مُشکِلاتو منٛز نٮ۪بَر. یِہوے چھُنہٕ اَسہِ تہِ مَسلہٕ آز, کٔمِس کَمہِ رَنٛگہٕ چھَنہٕ پریشٲنی, کٲنٛسہِ اولادَن ہِنٛدۍ رَنٛگ, کٲنٛسہِ گَرٕ بٲژ سٕنٛدِ رَنٛگ, کٲنٛسہِ بیٚیہِ کُنہِ رَنٛگ, کٲنٛسہِ اِقتِصٲدی رَنٛگ, ہر کٲنٛسہِ چھِ پریشٲنی, مگر دوٗر کِتھ پٲٹھۍ گژھِ ییٚلہِ أسۍ اللہ تعالیٰ سٕنٛدِس ذاتَس پٮ۪ٹھ توکُل کَرو, بہتریٖن توکُل کَرو, اَسہِ گژھِ رۄب تیٚلہِ کٲفی. اِنَّ اللّٰهَ بالِغُ اَمرِ, یقیٖنَن یُس اللہ تعالیٰ چھُ یہِ چھُ بالِغُ اَمر, یہِ چھِ پَنٕنۍ کٲم کَران, أمۍ سٕنٛز کٲم چھِ اَنجامَس واتان. قَدَ جَعَلَ اللّٰه, اَمہِ پَتہٕ رۄب فرمان قَدَ جَعَلَ اللّٰهُ لِکُلِّ شَیْءٍ قَدَرًا, یقیٖنَن پرٛٮ۪تھ کُنہِ چیٖزُک اَندازٕ چھُ اَسہِ لَگومُت, اَتھ چھِ أسۍ وَنان تقدیٖر حظ. اور رۄب سُنٛد اَنداز چھُنہٕ نعوذ باللہ سون انداز, یہِ ہیٚکہِ غلط ٲسِتھ. رۄبَس چھِ پَتہ کٔمِس کیٛاہ چھُ دیُن, کٔمِس کُس چیٖز چھُ عطا کَرُن, کٔمِس کوٗتاہ چھُ عطا کَرُن, یہِ چھُ اللہ تعالیٰ سٕنٛدِس تقدیٖرَس مُطابِق میلان. لِہٰذا ییٚلہِ بَندٕ اَتھ پٮ۪ٹھ رضاعت ہایہِ, رٲضی گژھِ, قناعت کَرِ, شِکوٗ تہٕ شکایت کَرِ نہٕ, اللہ تعالیٰ کھولہِ أہٕنٛدِ خٲطرٕ رِزقہٕ تہِ بٔڑۍ بٔڑۍ دروازٕ. سیدنا فاروق اعظم رضی اللہ تعالیٰ یِم کَران نبی رحمت صلی اللہ علیہ وسلم سٕنٛدِ بہتریٖن یہِ حدیث مُبارک, یُس زَن مُسنَدَس اَندَر اَنان اِمام احمد رحمہ اللہ, فرماوان لَو اَنَّکُم تَوَکَّلْتُمْ عَلَى اللّٰهِ, اگر تُہۍ تہِ تِتھَے پٲٹھۍ توکُل کٔرِو یِتھ پٲٹھۍ حق چھُ رۄبَس پٮ۪ٹھ توکُل کَرنُک, حق کا توکُل, تیٚلہِ کیٛاہ گژھِ لَرَزَقَکُم کَمَا یَرزُقُ الطَّیِّر, تۄہہِ میلہِ تِتھَے پٲٹھۍ رِزِق یِتھ پٲٹھۍ اللہ تعالیٰ یِمَن جانوَرَن چھُ دِوان. تَغْدُو خِمَاسَن وَتَرُوحُ بِتانا, صُبحٲے نیران فاقَے, آ گوٚو یِوان پانَس یَڈ بٔرِتھ شامَس, پٕلَس پنٛنٮ۪ن بَچَن تہِ آسان آمُت, ٲلِس منٛز واتناوان پنٛنِس بَچَس تہِ رِزِق. مگر شرط چھُ ییٚلہِ تُہۍ تہِ تِتھَے پٲٹھۍ توکُل رۄبَس پٮ۪ٹھ کٔرِو,
یہ اللہ تعالیٰ پہ توکل کرنے خاطر گوٚو لہٰذا مسلمانو ییٚلہِ أسۍ رۄبَس پٮ۪ٹھ توکُل کَرو نا تُہۍ وٕچھو اَسہِ چھَنہٕ پَتہٕ کُنہِ دَرَس پٮ۪ٹھ کٲنٛسہِ برونٛہہ کَنہِ پَنٕنۍ اَتھٕ پھٲلاونٕچ ضٔروٗرت. چھِ اَکھ شٲعر وَنان عربی شٲعر دَپان توکل تہٕ فی رِزقی اللہ راجتی، مےٚ کوٚر پنٛنِس رِزقہٕ کِس بُنیادَس پٮ۪ٹھ توکُل پنٛنِس راجکَس پٮ۪ٹھ، راجک چھُ رۄب سُنٛد صِفت، وَے کھٮ۪ن تہٕ اَن اللہ اللہ شکر راجتی، اور مےٚ چھُ پوٗرٕ یقیٖن پنٛنِس پَروَدِگار سٕنٛدِس رٲزِق آسنَس پٮ۪ٹھ، سُہ رُکایہِ نہٕ مےٚ رِزِق. وَما یَکُم مِن رِزقٕن فَلَے سا یَفوتُنی، یُس ہا رۄبَن میٲنِس مُقدرَس رِزِق چھُ لیوٗکھمُت سُہ گژھِ نہٕ مےٚ نِش فوت، سُہ گژھِ نہٕ مَفقوٗد مےٚ نِش کینٛہہ. وَلَو کانہ فی قایل بِہاری عوامِقہِ، اگرچہِ یہِ رِزِق آسہِ سَمندر کِس ژٔکِس منٛز تہِ، اللہ تعالیٰ کَرِ تِتھۍ اسباب مےٚ میلہِ سُہ رِزِق. سیاتی بِہِ اللہ العظیٖم بہِ فضلِ، ہے مےٚ حظ کَرِ اَنہٕ قریٖب اللہ تعالیٰ پنٛنہِ فضلہٕ سۭتۍ عطا، چھُ اُمید، یہِ چھُ توکُل. وَلَو لَم یَکُن مِنی لِسان بہِ ناطِک، اگرچہِ مےٚ چھُنہٕ تَگان منٛگُن مَدَد تٔگۍ تٔمۍ مےٚ منٛگُن، مےٚ چھُ منٛگرَے پَروَردِگار مُختٔلِف نعمتہٕ دِوان، وۄنۍ ییٚلہِ بہٕ منٛگَس پَتہٕ کیٛازِ دِیَم نہٕ. فَفی اَیہِ شَیْءٍ تَذْهَبُ نَفْسُ حَسرَتا، ہے اِنسان کَتھ بارَس منٛز چھے ژےٚ حَسرَت، ژٕ کَتھ بارَس منٛز پریشان، ژٕ کیٛازِ پَرچھُن گوٚمُت. وَقَد قَسَمَ الرَّحْمٰنُ رِزْقَ الْخَلَائِقِ، ہے رحمان نہ چھُ یعنی اللہ تعالیٰ سُنٛد صِفت، أمۍ چھُ مخلوٗقَن ہُنٛد رِزِق تقسیٖم کوٚرمُت، کٔمِس کوٗتاہ چھُ تٔمۍ چھُ تھوٚمُت سُہ، ژٕ کَتھ بارَس منٛز چھُکھ پریشان، پَتہٕ چھُکھ دَپان مےٚ چھُنہٕ ویلیوٗوٕے کانٛہہ، پَتہٕ چھُکھ دَپان اللہ تعالیٰ بَچٲیِن کہِ مےٚ چھُنہٕ، بہٕ چھُس فضوٗل، بہٕ چھُس فیوٗٹایِل، وۄنۍ ہَسا کَرٕ بہٕ پنٛنہِ نفسُک تہِ خٲطِم العیاذ باللہ. ژےٚ کیٛاہ گوٚو، ژےٚ چھے رِزقٕچ تقسیٖم کٔرمٕژ رحمان پَروَردِگار، ژٕ کَتھ پَتہٕ چھُکھ پریشان، یہِ رِزِق میلی ژےٚ، مگر شرط چھُ یہِ چیٖز کہِ یِم کُنٛزٕ گژھکھ ژٕ اِختیار کَرُن حظ. اللہ تعالیٰ ہَس کَرو زار پار، رۄب العالمیٖن دِیِن یِم سارے کُنٛز اَسہِ اِختیار کَرنُک توفیٖق. رۄبا معٲشی بحرانَس منٛز چھِ أسۍ شِکار، رۄبا منٛگان چھِ اَتھ معاش کِس بارَس اَندَر کَرٕ وُسعت عطا. رۄب العالمیٖنَے یِم وٕنکیٚنَس نوجوان اَتھ بارَس منٛز پریشان، رۄب العالمیٖنَ تِمَن کٔر بہتریٖن روزگار عطا، رۄب العالمیٖنَ سٲنِس رِزقَس اَندَر کَر وُسعت. ربنا تقبل منا انک انت السمیع العلیم. الحمد للہ رب العالمین، الصلاۃ والسلام علی اشرف الانبیاء والمرسلین نبینا محمد وعلى آله وصحبه اجمعین ومن تبعهم بإحسان الى یوم الدین وبعد. یا ایها المستمعون الکرام، یقول الله جل وعلا كما ورد في سورة هود بعد اعوذ بالله السميع العليم من الشیطان الرجیم، ويا قوم استغفروا ربكم ثم توبوا اليه يرسل السماء عليكم مدرارا ويزيدكم قوة الى قوتكم ولا تتولوا مجرمين ربنا تقبل منا انك انت السميع العليم. خطبہ اولاس اندر یُس مضموٗن اوس اَسہِ چلان کہِ معاش اعتبار چھِ اِنسان وٕنکیٚنَس پریشان، یا ییٚمِس اللہ تعالیٰ ہَن بہتریٖن روزگار چھُ دیُتمُت سُہ چھُ بیٚبرگتی ہِنٛدۍ شِکوا تہٕ شِکایت کَران، ہر لِحاظ چھُ وٕنکیٚنَس یُس یہِ اِکنامِکَل مَسلہٕ چھُ، خاص کَر أکِس جوانَس پٔرمٕتۍ لیٚکھمٕتِس، یہِ چھُ اِنتِہٲیی أمِس گَمبیٖر اَکھ مَسلہٕ، بٔلکہِ اِنسٲنیتُک چھُ یہِ وٕنکیٚنَس یہِ مَسلہٕ حظ. اَمہِ پٮ۪ٹھ خصوٗصاً یِم حالات اَسہِ گٔے ییٚتہِ قریٖباً 2020 اَنوٲڈ اوس، اَمہِ حوالہٕ چھُ اِنسان پَتہٕ مُختلِف اَفرادَن نِش گٔژھِتھ، ہے بہٕ کیٛاہ حظ کَرٕ، رِزقہِ اعتبار حظ چھِ تٔنگی، معاش اعتبار نہ حظ چھِ یِوان سَمجھی کینٛہہ. اور أسۍ ٲسۍ اَمے اعتبار ذِکِر کَران کہِ رِزقٕچ کُنٛزٕ کیٛاہ چھِ، اَسباب اِختیار کَرٕنۍ تَتھ چھُنہٕ کانٛہہ شَک، کیٛازِکہِ سون دیٖن چھُ الحمدُاللہ دیٖنہِ اعتدال، اَتھ منٛز چھُنہٕ عیسٲیتٕکۍ پٲٹھۍ گُلوٗ، ییٚلہِ أسۍ ترٛٲیِو سا سورُے پیٚیِو سا کُنہِ گۄشتہٕ گارِ منٛز پَتہٕ کٔرِو تجرُد حٲصِل، نہ چھُ نِکہٕے کَرٕنۍ تہٕ نہ چھُ باقٕے چیٖزٕے. سون دیٖن چھُ وَنان وَلا تَنسا نصیٖبہ کَمِن اَتھ دُنیا، نہ مٔشرٲیزِن دُنیاہُک حِصہٕ، یا رۄبَن اَتِنا فی دُنیا حَسَنہٕ، دُنیا تہِ بَنٲیزِ بہتر، مگر اَمیُک مطلب گوٚو نہٕ ہرگِز تہِ بہٕ کَرٕ حدٕ تجاوُز اَتھ رِزقَس اَندَر. رِزقٕچ کُنٛزٕ کیٛاہ چھِ، اَمہِ ماس چھِ کُنٛزٕ کیٛاہ چھِ، أسۍ ٲسۍ یِمَے کُنٛزٕ حظ بوزان. ژوٗرِم کُنٛز یُس علماء کَران ذِکِر، سُہ ہَسا چھِ مِفتاح الاستغفار، سۄ کُنٛز ییٚمہِ سۭتۍ أسۍ گۄڈٕ اللہ تعالیٰ زار پار کَرو. اَسہِ چھِ واریاہَس کُن نظر مگر پانَس کُن چھَنہٕ نظر. سیدنا حسن بصری رحمہ اللہ، معروٗف تابعی سانیو سلفو اَندَر، ژور شخص آے، اَکھ شخص ووٚتھ دَپان حضرت، یِم آے شِکایت ہٮ۪تھ اَصٕل، دَپان حضرت آسمانو رُکو روٗدٕے،
زمین حظ گٔے خۄشک، بال فاجہِ دیٖگر کٔہتھ سٲلی حظ گٔے، بٕتھِ حظ چھِ مسلہٕ گژھن وٲلۍ، اَسہِ حظ گٔے کٔہتھ سٲلی لاحق، اَسہِ ؤنۍ تو حظ أسۍ کیٛاہ کَرو؟ حسن بصری رحمہ اللہ أمِس وَنان استغفروا ربکم، گژھ پنٛنٮ۪ن گۄنہَن پٮ۪ٹھ پَشتاو، اللہ تعالیٰ ہَس منٛز پنٛنٮ۪ن گۄنہَن پٮ۪ٹھ مغفرت۔ یہِ درٛاو بیٛاکھ شخص آو دَپان حضرت معٲشی طور حظ تنٛگی، معٲشی بحران حظ، أزکہِ دورِ اعتبار وَنو جی ڈی پی حظ ڈاوُن، سَمجھی نہٕ حظ یِوان کیٛاہ کَرو، بےٚ برکٔتی حظ۔ أمۍ ووٚن أمِس بیٚیہِ استغفروا ربکم، گژھ پروردِگارَس کٔرِو پنٛنٮ۪ن گۄنہَن زار پار۔ ترٛیٚیِم شخص آو دَپان حضرت اولادٕے نہٕ حظ، نسٕل حظ ژھۄٹے، بَچے نہٕ حظ بَنان، أمِس تہِ ووٚن أمۍ اللہ تعالیٰ ہَس کٔرِو زار پار۔ ژوٗرِم شخص آو دَپان وۄنۍ نہ حظ زٔمیٖن منٛز تیوٗتاہ پیداوارٕے نیران، محنت حظ کَران، مٔزوٗرۍ حظ کَران، مشقت حظ کَران، مگر تَتہِ نہٕ حظ تیوٗت پرٛوڈَکشَن نیران، آوُٹ کَم حظ نیران کَم، أمِس تہِ ووٚن دوٚپنَس گژھ اللہ تعالیٰ ہَس کٔرِو زار پار، پنٛنٮ۪ن گۄنہَن منٛز مَغفرت۔ أمِس چھُ پَنُن اَکھ شاگِرد اَتٮ۪ن دَپان نہ حظ ژور مسلہٕ آیہِ ژور اَفراد ہٮ۪تھ، ہُمِس تہِ ووٚنوُ تۄہہِ استغفروا، ییٚمِس تہِ چھُ وَنان استغفار کَر، ییٚمِس تہِ چھُ وَنان رۄبَس منٛز پنٛنٮ۪ن گۄنہَن پٮ۪ٹھ معٲفی، یہِ کیٛاہ ماجرا؟ دَپان یہِ چھُس نہٕ بہٕ وَنان کینٛہہ، یہِ چھُ پَروَردِگار وَنان، کَتٮ۪ن؟ سورہ نوحَس اَندَر، اَمِکۍ آیت نمبر 10, 10 تہٕ 12، رۄب فرماوان فَقُلْ تُسْتَغْفِرُوا رَبَّكُمْ، ژٕ وَن حظ یِمَن یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ مٔنٛگِو پنٛنٮ۪ن گۄنہَن استغفار، تُہۍ مٔنٛگِو معٲفی پنٛنٮ۪ن گۄنہَن، تیٚلہِ کیٛاہ گژھِ؟ اِنَّهُ کَانَ غَفَّارًا، یقیٖنَن اللہ تعالیٰ چھُ تُہُنٛد مغفرت کَرَن وول، تُہُنٛد گۄناہ معاف کَرَن وول۔ اَمہِ سۭتۍ کیٛاہ گژھِ گۄڈنیُک فٲیدٕ؟ یُرسِلِ السَّمَاء عَلَیْکُم مِدْرَارًا، سُہ ترٛایہِ آسمان اَندَر روٗد، گٔے گۄڈنِچ شکایت ختم، کٔہتھ سٲری گژھِ ییٚلہِ نہٕ روٗد پے، اللہ تعالیٰ کَرِ روٗد اَمہِ سۭتۍ عطا استغفار کَرنہٕ سۭتۍ۔ وَیُمْدِدْکُم بِأَمْوَال، بیٚیہِ حظ کَرِو مالَس اَندَر ہُرٮ۪ر، دٔیمہِ شخصہٕ سٕنٛز شِکایت۔ وَبَنِین، اولاد کَرِو عطا، نسٕل وٲلۍ سٕنٛز شِکایت۔ وَیَجْعَلْ لَکُم جَنَّاتٍ وَیَجْعَلْ لَکُم أَنْهَارًا، اَمہِ سۭتۍ کھَسَن پَتہٕ باغات، اَمہِ سۭتۍ گژھن جویہِ جٲری، ہُمِس باغہٕ وٲلۍ سٕنٛز شِکایت، پرٛوڈَکشَن چھُ نیران۔ لِہذا طور فِکرِ ییٚلہِ اِنسان پنٛنٮ۪ن گۄنہَن مغفرت منٛز استغفار کَرِ، اللہ تعالیٰ کَرِ أمِس تَمام مسٲیلو نِش پَتہٕ آزاد، تَمام مُشکِلاتو نِش دوٗر، مگر شرط چھُ أسۍ گژھو پنٛنٮ۪ن گۄنہَن پٮ۪ٹھ رۄب سٕنٛدِس دربارَس منٛز معٲفی منٛگٕنۍ، أسۍ گژھو زار پار کَرٕنۍ، اَسہِ گژھِ پنٛنِس گۄنہَن پٮ۪ٹھ نظر آسٕنۍ، أسۍ چھِ واریاہ برونٛٹھ سونٛچان ییٚمہِ ییٚمہِ حظ، مگر أسۍ چھِنہٕ وٕچھان أسۍ کَتٮ۪تھ چھِ کھڑا، اَسہِ کۭتۍ گۄناہ چھِ کٔرمٕتۍ، أسۍ کۭتیٛاہ نافرمان چھِ، یہِ چھِ رۄب سٕنٛزٕے مہربٲنی، اَمہِ نافرمٲنی پَتہٕ چھُنہٕ اَسہِ فوٗری طور پَکڑ کَران، وَرنہ نَتہٕ بوٗز اَسہِ سابقہ خۄطبَس اَندَر کہِ تیٚلہِ آسہِ نہٕ رینٛگنے والا کانٛہہ جانوَر تہِ زٔمیٖنَس پٮ۪ٹھ۔ پوٗنٛژِم کُنٛز، کیٛازِ اَسہِ چھُ وقت کَم حظ، سُہ گوٚو کفالتُ ضعفا، یِم نادار آسَن سماجِکۍ ڈاوُن ٹرٛوڈَن طبقہٕ، یِمَن کفالت کَرٕنۍ۔ وَل مساقیٖن، مِسکیٖنَن، وَل یتاما، یتیٖمَن، وَل مُعَوِّزِین، یا یِم تہِ آسَن معٲشی طور بدحال، یِمَن مَدَد کَرُن۔ یِتھ پٲٹھۍ نبی علیہ الصلوۃ والسلامو کوٚر بیان، حَل تُنصرون و تُرزقون الا بِضُعَفَائِکُم، تۄہہِ چھا پَتہ تۄہہِ کِتھ پٲٹھۍ چھُ یِوان مَدَد کَرنہٕ، بیٚیہِ رِزِق یِوان دِنہٕ، یِم تۄہہِ اَندَر کَمزور طبقہٕ چھِ یِہِنٛدِ وجہ۔ اَکھ بہتریٖن واقعہ حدیث مُبارکَس اَندَر، اِمام بُخاری رحمہ اللہ، زٕ بٲے بارٕنۍ ٲسۍ، اَکھ بوے چھِ کَران زٔمیٖندٲری، بیٛاکھ بوے چھُ گژھان پیغمبر صٲبَس نِش پَرنہِ، آٹومیٹِکلی ہُہ چھُ مَشقت محنت کَران، پَنُن زُو ژَٹان، یہِ صاحب چھُ گژھان دیٖن ہیٚچھنہِ، یا لَگہِ دَہ پیغمبر صٲبَس نِش، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ وَن تہٕ حظ اَکھ کَتھ، بہٕ حظ کَماوان، بہٕ حظ زینان، بہٕ حظ محنت مَشقت، یہِ بوے نہٕ حظ چھُ مےٚ مَدَد کَران۔ أمِس ووٚن پیغمبر کریٖم علیہ الصلوۃ والسلام، لَعَلَّكَ تُرْزَقُ بِهِ، ژےٚ چھی نہ باسان أہٕنٛدِ وجہ چھُے ژےٚ یہِ رِزِق یِوان عطا کَرنہٕ، یُس ہے یہِ دیٖندار بوے چھُے دیٖنَس پٮ۪ٹھ پَکَن وول چھُ، دیٖن حٲصِل کَرَن وول چھُ، کیٛازِ اَمہِ دیٖنُک فٲیدٕ تہِ چھُ مُتعدی، یہِ چھُ بیٚکِس تام واتان، اللہ تعالیٰ چھُے ژےٚ أہٕنٛدے سبب رِزقَس اَندَر وُسعت کَران، ژےٚ چھے شِکایت کیٛازِ چھُنہٕ مےٚ مَدَد کَران۔ لِہذا ییٚلہِ اللہ تعالیٰ علم حٲصِل کَرنَس پٮ۪ٹھ گَرَس اَندَر بَرکَت کَرِ، أمِس بٲیِس رِزقَس اَندَر وُسعت کَرِ، وۄنۍ ییٚلہِ أسۍ یتیٖمَن پٮ۪ٹھ خرٕچ کَرو، نادارَن پٮ۪ٹھ خرٕچ کَرو، غریٖبَن پٮ۪ٹھ خرٕچ کَرو، اور یِم سماجَس اَندَر ڈاوُن ٹرٛوڈَن طبقہٕ چھِ آسان، نادار طبقہٕ چھِ آسان،
اللہ تعالیٰ سٕنٛدۍ رِزقٕکۍ خزان چھِ وسیع حظ، مگر اَسہِ گژھن نہٕ تِم چشمہٕ آسنہِ، اَسہِ گژھِ سُہ ایمان آسُن. شیٚیِم تہٕ ٲخری کُنٛز، کیٛازِ وقت مۄکلیو اَسہِ، سُہ گوٚو اَتھ دُعا سُے مٔشرو. أسۍ چھِ واریاہ کوٗشِش کَران اَسبابَن کُن، ظٲہری اَسبابَن کُن، یہِ کار یہِ کار یہِ کار، پَتہٕ ییٚمہِ آیہِ پَتہٕ ییٚمہِ آیہِ أسۍ گٔژھۍ پَنٕنۍ پٲٹھۍ مِلنیر تہٕ بِلنیر، مگر یُس اَصٕل ہتھیار اوس سُہ گوٚو مَشرو، سُہ گوٚو اَتھ دُعا. رِزقہٕ کِس بارَس اَندَر اللہ تعالیٰ دعا کَرُن. نبی رحمتہ وسلمَن ہِنٛدۍ دُعا چھِ آمٕتۍ کَرنہٕ جمع حظ، اَکھ دُعا چھِ یِمو اَندَر یُس اَکثر أسۍ پیغمبر کریم علیہ الصلوۃ والسلام پَران، اللہم انی اعوذ بک من الفقر، ربا بہٕ چھُس اَمہِ فقر تہٕ محتٲجی نِش پناہ منٛگان، والقلت والذلہ قلت نِش تہٕ ضلالت نِش، واعوذ بک من ان اظلم او اظلم، اور ییٚمہِ نِش پناہ منٛگان کہِ بہٕ کَرٕ کٲنٛسہِ ظُلم یا مےٚ پٮ۪ٹھ گژھِ ظُلم. أسۍ چھِ یہِ دُعا پَران، یِتھَے پٲٹھۍ أسۍ نبی رحمتہ صلی اللہ علیہ وسلم دعا پَران، اللہم اکفنی بحلالک عن حرامی، ربا حرامَس برعکس کَر تہٕ مےٚ حلالَس پٮ۪ٹھ کٲفی، میٛٲنِس حلالَس منٛزٕے کَر تہٕ برعکا. أسۍ چھِنہ لَگان ژُرلَنٛڈ حظ ڈَبٕل فیس، أسۍ دَپان شاید اَمہِ سۭتی مٔزیٖد، ییٚتٮ۪تھ أسۍ دُعا منٛگان رسول اکرم، اللہم اکفنی بحلالک عن حرامی، ربا حلالَس پٮ۪ٹھ کَر تہٕ مےٚ کٲفی اَمہِ حرام نِش بَچاو، وَغنِنی بِفضلک عمن سِواک، مےٚ کَر تہٕ تیُتھ پَنُن فضل عطا بیٚکِس برونٛٹھ کَنۍ گوٚژھ نہٕ بہٕ محتاج آسُن. اللہ تعالیٰ ہَس کَرو زارپار، رۄبا یِم دُعا کَر سٲنِس حَقَس منٛز تہِ قبوٗل، رۄب العالمین یِم وٕنکیٚس اِقتِصٲدی بحران رۄب العالمین منٛگان چھِ، اَسہِ دِ اَمہِ نِش نجات، رۄب العالمین اَسہِ کَر رِزقَس اَندَر وُسعت. واریاہ